یِتھ کٲٹھۍ کٔمۍ تام ونیو کٔمِس تام بُزرگس نِش، دوٚپنس، "زندگی کے تین نشان، روٹی، کپڑا اور مکان۔" تٔمۍ دوٚپُس، "ہا نادان، یہِ کیٛاہ چھُکھ وَنان؟ روٹی، کپڑا اور مکان، یہِ حض چھِ ضروٗرت، کیٛاہ چھِ؟ یہِ کَتہِ گٔے سٲنۍ نِشٲنی؟ یہِ چھِ روٹی کپڑا، یِمے چھِ یہوٗد کھٮ۪وان، نصارا، سارنٕے چھُ آسان روٹی، کپڑا اور مکان۔ سٲنۍ نِشٲنی چھَنہٕ یہِ، سٲنۍ زندگی چھَنہٕ یہِ۔ تیٚلہِ کیٛاہ؟ اللہ، محمد اور قرآن۔ سٲنۍ ترٛےٚ چیٖز گٔے یِمَے۔" ایمان وٲلِس چھُ شوٗب تہٕ کامیٲبی ییٚلہِ اللہس سۭتۍ پرٛزناوان آسہِ۔ أمِس شوٗب تیٚلہِ ییٚلہِ أمِس تعلق آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، تٕہٕنٛز معرفت آسٮ۪س حٲصِل، ییٚلہِ أمِس تعلق آسہِ قرآن پاکس سۭتۍ۔ کَتھ سۭتۍ؟ یِم چھِ تِم ترٛےٚ چیٖز، اَتھ پٮ۪ٹھ چھِ ساسہٕ بٔدی دلٲیِل۔ کۭتیٛاہ؟ ہتہٕ بٔدی نہٕ، ساسہٕ بٔدی دلٲیِل کہِ بالکل یِم ترٛٮ۪شوَے چیٖز چھِ حق۔ وۄنۍ دَپہِ ہے، خۄدا صٲب چھُنہٕ یِوان بوزنٕے، سبحان اللہ، ژٕ وٕچھ مخلوٗقٕے گۄڈٕ کیٛاہ؟ ییٚلہِ مخلوٗق یُس یہِ تہٕ خالق کیُتھ آسہِ۔ اکھ تعارُف چھُ، اوترے اوس ونان سُہ موبایلس پٮ۪ٹھ ساینس دان، ہوو أکۍ سۭتۍ موبایلس پٮ۪ٹھ، سُہ اوس ونان تارکس متعلق، یہِ تارُک چھُ ییٚمہِ زٔمیٖن کھۄتہٕ 24 لچھ گنہٕ بوٚڑ۔ کیٛاہ؟ جب مخلوق ایسی ہے تو خالق کیسا ہوگا؟ حضرت مولانا روم رحمۃ اللہ چھِ فرماوان، "اے دل، این قمر خوشتر یہاں کہ قمر سازد۔" اے دل، مےٚ وَن تا، یہِ زوٗن چھا زیادٕ پرٛزلوٕنۍ کِنہٕ مےٚ پروردگار آسہِ زیادٕ حسیٖن، جمیٖل؟ حضرت غلام حبیب صٲب رحمۃ اللہ، تِم گٔے چڑیا گھر۔ کوٚت گٔے؟ مۄختصرٕے کرٕ بہٕ عرض۔ فرمووُکھ، مےٚ چھُنہٕ سورُے چڑیا گھر وٕچھُن کینٛہہ، بہٕ وٕچھِ زٕ چیٖز۔ کٔژ؟ دوٚپُس، کیٛاہ حض وٕچھکھ؟ فرموو، اکھ وٕچھن بہٕ سٕہہ۔ کُس؟ سُہ بوٚڑ شیرِ ببر، ییٚمِس سُہ گردن چھِ جتھ آسان۔ اکھ گوٚو سُہ رٕکھل، سُہ اکھ نہٕ کینٛہہ، ٹایگر نہٕ کینٛہہ، ہُہ بوٚڑ اکھ، اسد، لایِن ییٚمِس ونان چھِ، شیرِ ببر۔ وٕچھُکھ، أکِس گھنٹس چھُ ودان۔ کیٛاہ؟ فرمووُکھ، جلال کیٛاہ چھُس؟ کیٛاہ؟ کٔمِس؟ فرمووُکھ، سُہ، یہِ چھُ مخلوٗقس یُتھ جلال تہٕ خالقس کیُتھ جلال آسہِ۔ یِہوٚے گٔے معرفت۔ أکۍ بُزرگن لیوٚکھ اَکہِ دۄہ مےٚ خط، مےٚ آو نہٕ پوٗرٕ سمجھٕے وۄنۍ کیٛاہ کرٕ۔ تَتھ منٛز اوس تٔمۍ لیوٚکھمُت، "مخلوق کو دیکھو خالق کی نظر سے۔" کیٛاہ؟ "مخلوق کو دیکھو۔" الفاظ چھِنہٕ پوٗرٕ یاد کینٛہہ، کیٛازِ سُہ خط نیوٗ تٔمۍ واپس، سُہ چھُنہٕ تھاوان مےٚ نِش کینٛہہ۔ سُہ چھُ یِوان نفر خط پَر واپس نِوان۔ چلو وۄنۍ کیٛاہ کرو؟ "مخلوق کو دیکھو خالق کی نظر سے۔" یعنی مخلوق وٕچھ اَتہِ تَرِ پھِرِ خالق۔ ہر رنگ میں شرار ہے تیرے ظہور کا، موسیٰ نہیں جو سیر کروں کوہ طور کا۔ پتہٕ فرمووُکھ، وۄنۍ گژھ مورس نِش۔ کٔمِس نِش؟ مور تہِ وٕچھُکھ أکِس گھنٹس، چھُ ودان، زبردست ووٚدُکھ۔ مور، اَسہِ منٛز آسہِ نہٕ ساروی مور وٕچھمُت کِہیٖنۍ۔ اَڑیو آسہِ وٕچھمُت آمنے سامنے، مےٚ چھُ وٕچھمُت آمنے سامنے خبر کۭتیٛاہ لَٹہِ۔ مگر آز چھُنہ موبایلَس منٛز تہِ آسان، شکلہِ منٛز تہِ۔ آہا ہا، کیٛاہ تاج چھُس، کیٛاہ چھُس، سبحان اللہ۔ اور تِم پکھ کیٛاہ چھِس، نہ رنٛگ کیٛاہ چھُس کوٚرمُت۔ دُنیاہَس منٛز کیٛاہ آسہِ تیُتھ رنٛگ سازا کانٛہہ؟ تِمن لگن 6 رٮ۪تھ گۄڈٕ، کٔژ؟ ؤری لگہِ تِمن أکِس یہِ پکھِ رنٛگ کرنس، بیٚیہِ وۄتھِ پتہٕ تھوٚدُے۔ دَپان، یہِ حض اوس ڈُپلِکیٹ، کیٛاہ اوس؟ تو ایسا رنگ۔ تو حضرت نے اس کو دیکھا، غلام حبیب صاحب رحمۃ، پیر صاحب کے پیر، فرمایا کہ جمال کیُتھ چھُس، کیٛاہ؟ کٔمِس؟ ہاں، جمال۔ یہِ، ییٚلہِ مخلوٗقس یُتھ جمال چھُ، خالقس کیُتھ جمال آسہِ؟ پتہٕ فرمووُکھ، "کبھی نظر میں جمال تیرا، کبھی نظر میں جلال تیرا، بس اب دل و خیال تیرا، وہاں سے کسی کا گزر نہیں۔" دوستو، اسلام چھُ تیوٗتاہ، نہ حض، اتھ چھُنہٕ شک شُبہٕے کانٛہہ۔ یعنی اکھ چھُ اللہ، کیٛاہ چھُ؟ یِژھ مخلوٗق چھِ خالق، مخلوٗق ییٚلہِ آسہِ، خالق ہیٚکہِ نہٕ ٲسِتھ۔ کٕہٕنۍ چھُنہٕ کٲنٛسہِ ہیوٗ، کیٛاہ؟ ییٚتٮ۪تھ چھِ أسۍ ییٖتۍ، ییٚتہِ چھا کانٛہہ کٲنٛسہِ ہیوٗ؟ آواز رَلیا؟ آز کِہیٖنۍ چھُنہٕ رَلان۔ سُہ کیُتھ آسہِ، ییٚمۍ أسۍ ییٖتۍ بَنٲے؟ حالانکہِ سارنٕے چھِ یِمَے زٕ أچھ، اگر پانٛژھ آسن نا، دَپہِ ہے، ییٚمِس چھِ پانٛژھ، ییٚمِس چھِ ترٛےٚ، ییٚمِس چھِ سَتھ، یِم کَتہِ رَلن؟ دَپوس نہ، سارنٕے چھِ زٕے أچھ، سارنٕے چھِ اَکٕے نہ، سارنٕے اَکٕے ڈٮ۪کہٕ۔ اور فِنٛگر پرٛنٛٹ کیٛاہ؟ یہِ گوٚو دُنیاہَس منٛز ثٲبِت، یہِ فِنٛگر پرٛنٛٹ۔ کٲنٛسہِ ہُنٛد پرٛنٛٹ چھُنہٕ بیٚیِس سۭتۍ رَلان۔ دَپان، نہ سا، أچھَن تہِ چھِ پرٛنٛٹ الگ الگ۔ ایرپورٹَن پٮ۪ٹھ چھِ تُلان أچھَن فوٹو، کَتھ؟ أچھَن تُلان فوٹو یِتھ کٲٹھۍ، أچھ مُژراو، ژٕ مُژراوُن أچھ یِتھ کٲٹھۍ۔ اَمیُک معنی گوٚو کہِ أکۍ سٕنٛز أچھ رَلہِ نہٕ بیٚیِس سۭتۍ، أچھَن تَل تَرِ فِکرِ چھا سُے کِنہٕ بدل نفر چھُ۔ یہِ بَناوَن وول کیُتھ آسہِ؟ یہِ ما چھُ ہنٛگتہٕ منٛگَے؟ پَتہٕ چھُ قرآنِ مجیٖد، کیٛاہ چھُ؟ سبحان اللہ، قرآنِ مجیٖد۔ ساینس دانو نیوٗ طے کٔرِتھ، وۄنۍ چھُ ایمان اللہ تعالیٰ ہَس تام کہِ دوٚپُکھ، یہ مخلوق کی کتاب نہیں، انسانوں کی کتاب نہیں، خالق کی کتاب ہے۔ کس کی؟ ساینس دان ٲسۍ پرٛانہِ زمانہٕ وَنان، آفتاب چھُ أکسٕے جایہِ، کیٛاہ چھُ؟ زٔمیٖن چھِ نَژان۔ ٲسۍ نہٕ لۄکچارَس منٛز وَنان تی، تی اوس بوٗزمُت۔ أسۍ ٲسۍ پَتہٕ شکل تہِ بَناوان۔ رۄبَن فرموو نہ، آفتاب تہِ چھُ نَژان پنٛنِس محورَس منٛز۔ زٔمیٖنَس مُتعلِق فرموو نہٕ کینٛہہ، والشمس تجری لمستقر لها۔ خبر کوتاہ ؤری واد گٔے، پَتہٕ ووٚن ساینس دانو، دوٚپُکھ، I am sorry۔ Science اوس کیٛاہ دوٚپُس، ہے، آفتاب چھُنہٕ أکسٕے جایہِ، یہِ تہِ چھُ نَژان۔ کیٛاہ چھُ؟ قرآن پاکَس نہٕ گرٛین، تٔمِس کیٛاہ گرٛین؟ تٔمِس کُس کیٛاہ وَنہِ؟ والشمس تجری لمستقر لها۔ الا یعلم من خلق۔ تٔمِسٕے چھَنا پَتہ ییٚمۍ پٲدٕ کوٚر۔ وهو اللطیف الخبیر۔ دوٚپُکھ، اہن حظ، آ۔ دوٚپُکھ، ذالک الکتاب لا ریب فیہ۔ کیٛاہ؟ ذالک الکتاب۔ پرٛانہِ زمانہٕ دَپان آسمان گوٚو الگ، زٔمیٖن چھِ الگ۔ ہُہ چھُ کَتہِ تام، یہِ چھُ کَتہِ تام۔ اللہ تعالیٰ ہن فرموو، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔ کیٛاہ یِم مُنکِر چھِنہ غورٕے کران؟ آسمان تہٕ زٔمیٖن اوس اِکوَٹَے۔ آسمان تہٕ زٔمیٖن اوس۔ یہِ کُس وَنہِ ہے؟ یہِ ووٚن وۄنۍ ساینسن، یہِ ہسا اوسُے اِکوَٹَے۔ پتہٕ ووٚنُکھ بِگ بینگ تھیوری۔ کیٛاہ؟ یہِ ہسا گوٚو دھماکہٕ، گوٚس الگ۔ 1450 ؤری گٔے، 1500 ؤری ہیٚتِن گژھٕنۍ۔ قرآن پاکس منٛز حظ چھُ۔ تَمہِ ساتہٕ کُس اِنسان وَنہِ ہے؟ نہ ٲس تَمہِ ساتہٕ مایکراسکوپ تہٕ نہ ٲس ٹیلیسکوپ۔ یِم کوپہٕ ووپہٕ کَتہِ آسہٕ؟ کُنے نَے آسہٕ۔ تَوَے ووٚن أکۍ ساینس دانن، دوٚپُن، بہٕ چھُس یقیٖن کران، یہِ کِتاب چھَنہٕ محمد صلی اللہ علیہ وسلم کینٛہہ، یہِ چھِ خۄداے سٕنٛز کِتاب۔ کیٛاہ؟ کیٛازِ؟ دوٚپنَس، آز برونٛٹھ 1400 ؤری کَتہِ اوس تِمَن تَمہِ ساتہٕ پَتہ ٹیلیسکوپ تہٕ کیٛاہ گوٚو تہٕ دوٗربیٖن کَتہِ آسہٕ؟ تِم نَے آسہٕ نہٕ۔ اَمیُک معنی گوٚو، یہِ صاحب چھُنہٕ پَنُن وَنان کینٛہہ، یہِ چھُ خالقہٕ سُنٛد کلام۔ اَکھ ساینس دان مےٚ پانَے وٕچھمُت کلمہٕ پَران لیپ ٹاپَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ کِتھ مور؟ أکِس آیتَس پٮ۪ٹھ پوٚر تٔمۍ کلمہٕ۔ کلما نضجت جلودہم بدلناہم جلودا غیرہا لیذوقوا العذاب۔ مولوی صٲبَس سۭتۍ گوٚو ڈِسکس، دوٚپنَس، "ہے مولویو، تُہۍ چھِو دَپان جہنمَس منٛز دَزِ کۭتِس تام کالَس، سُہ کَتہِ گوٚو پٲدٕ؟ ییٚلہِ اَکہِ لَٹہِ دوٚد، تَتہِ کیٛاہ دَزِ؟" تٔمۍ دوٚپ، "ہتا حظ، رضوان صٲب، تٔمِس حظ کھالہِ اللہ تعالیٰ بیٚیہِ مُسلہٕ، ژَم کھالٮ۪س بیٚیہِ، سۄ دَزِ، پَتہٕ کھالٮ۪س بیٚیہِ، سۄ دَزِ بیٚیہِ، کھالٮ۪س بیٚیہِ، تاکہِ تٔمِس گژھِ عذاب گژھُن نوٚو نوٚو عذاب۔" دوٚپنَس، "یہِ کَتہِ چھُ لیکھِتھ؟ یہِ چھُ وۄنۍ گوٚمُت ثٲبِت۔" دوٚپنَس، "یہِ حظ چھُ قرآن پاکَس منٛز۔" "نہ، نہ، مےٚ چھُنہٕ بیٚہوان یہِ کینٛہہ، مےٚ ہاو۔" تٔمۍ کھوٗج سورہ نساء، یِہوٚے آیت پٔرنَس، "کلما نضجت جلودہم بدلناہم جلودا غیرہا لیذوقوا العذاب"۔ ٹرانسلیشن ہوونَس۔ یہِ چھُ وٕچھان غورٕ سان، غورٕ سان۔ تِم چھِ آسان، ییٚلہِ تِمن کانٛہہ کَتھ سمجھ یی نہ، تِم چھِ سیوٚد کران اقرار۔ کیٛاہ؟ تِم کیٛاہ کرن؟ سیوٚد کرن اقرار، الا ماشاء اللہ، کانٛہہ زَن وَنہِ۔ دوٚپنَس، آز تام اوس مےٚ پننہِ جایہِ یقیٖن، یہِ چھِ محمد صلی اللہ علیہ وسلم پانے کِتاب لیکھنٲومٕژ۔ کیٛاہ؟ پانہٕ ما ٲسۍ تِم لیکھان؟ دوٚپُس، لیکھ سا۔ لیکھان ٲسۍ۔ مگر میون دِل چھُ وَنان، یہِ چھَنہٕ تِمو پانہٕ لیکھنٲومٕژ کینٛہہ۔ یہِ چھِ خالقہٕ سٕنٛز کِتاب۔ کٔمۍ سٕنٛز؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تِمن کَتہِ ٲس آز برونٛٹھ 1400 ؤری پَتہ کہِ ییٚلہِ ژَم اَکہِ لَٹہِ دَزِ تہٕ تٔمِس گژھِ نہٕ عذاب کِہیٖنۍ، تیٚلہِ تٔمِس نٔو ژَم کھالٕنۍ۔ یہِ چھُ مےٚ پانہٕ حظ وٕچھمُت لیپ ٹاپَس پٮ۪ٹھ کلمہٕ پَرناوان تٔمِس مولوی صٲب اَکھ۔ اس لیے اَتہِ کیٛاہ روٗد وۄنۍ بقایا؟ اللہ چھُ ثٲبِت، محمد صٲب چھُ ثٲبِت، بالکل آفتابٕکۍ پٲٹھۍ نٔنۍ۔ آفتابَس ہیٚکہِ اوٚبُر ٲسِتھ، تَتھ آفتابَس چھُنہٕ اوٚبُر تہِ کِہیٖنۍ۔ اور قرآن مجید چھُ خۄداے سٕنٛز کِتاب، ذالک الکتاب لا ریب فیہ۔ اَمیُک معنی گوٚو، اے دُنیہکیو اِنسانو، یہِ کینٛژھا اَتھ منٛز لیکھِتھ چھُ۔ کیٛاہ؟ یہِ کینٛژھا اَتھ منٛز؟ تَتھ منٛز چھُ کٕہٕنۍ شک۔ برونٛٹھ ٲسۍ دَپان، ہے، نر مادٕ چھُ آسان اِنسانَن منٛز، نوٗن گُپنَن تیرٮ۪ن منٛز، اَتہِ علاوٕ چھُنہٕ کُنے منٛز۔ قرآن پاکَن فرموو، والسماء بنيناها بأيد وإنا لموسعون والأرض فرشناها فنعم الماهدون ومن كل شيء خلقنا زوجين لعلكم تذكرون۔ پرٛٮ۪تھ کُنہِ چیٖزَس بَنٲے أسۍ جوڑ، تاکہِ تۄہہِ یِیِو سمجھ، تۄہہِ یِیِو۔ ساینس دانو دوٚپ، بالکل حق تہٕ پوٚز چھُ، اِنسانَن تہٕ گُپنَن منٛزٕے یوت چھُنہٕ نر مادٕ آسان جوڑ کینٛہہ، بلکہِ اَمہِ علاوٕ تہِ چھُ دُنیا اَکھ، یَتھ منٛز جوڑ چھُ آسان۔ ذالک الکتاب لا ریب فیہ، یہِ چھِ سۄ کِتاب، یَتھ منٛز شک شُبہ چھُنہٕ کِہیٖنۍ۔ دوستو، اس لیے یِم قرآن پاکَس منٛز دھمکی چھِ دِژمٕژ اللہ تعالیٰ ہَن، یقیٖن گژھِ آسُن اِنسانَس۔ وذکر فإن الذکریٰ تنفع المؤمنین، یا وذکر بالقرآن من یخاف وعید۔ یا رسول اللہ صلی اللہ علیہ وسلم، بوزنٲیِو پننِس اُمتس قرآن پاک، من یخاف وعید، یُس کھوژان آسہِ وعیٖدن تہٕ وعدن۔ آخری کلام۔ حضرت مجدد الف ثانی شیخ احمد سرہندی کبیر اولیاء تھدیو منٛز، تِم فرماوان جلالس منٛز، مکتوباتن منٛز لیکھِتھ، آز برونٛٹھ 400 ؤری، ییٚلہِ جہانگیر بادشاہ اوس، اے وقتٕکۍ مُسلمان، کیٛاہ ژٕ ما چھِ نعوذ باللہ من ذالک اللہ تعالیٰ اَپزور زانان؟ کیٛازِ؟ تہنٛدٮ۪ن وعدن تہٕ وعیٖدن پٮ۪ٹھ چھُنہٕ یقیٖن، نہ چھُے وعدس پٮ۪ٹھٕے یقیٖن، نہ وعیٖدن پٮ۪ٹھٕے، نہ چھُے جنتُک یقیٖن، نہ چھُے جہنمُک یقیٖن۔ پتہٕ چھُ فرماوان، ژٕ ما چھُکھ نعوذ باللہ من ذالک محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ چھُس کھوژان یہِ جملہٕ وننس، نعوذ باللہ، تِم ما چھِکھ اَپزیر زانان ژٕ؟ کہِ یقیٖنٕے چھُنہٕ تِمن پٮ۪ٹھ۔ سُہ یقیٖن چھُ منٛگُن اللہ تعالیٰ ہس۔ اور یقیٖن گژھِ مضبوٗط اعمالو سۭتۍ۔ تتھ منٛز چھِ گۄڈٕنیتھ کۄس؟ نماز۔ اور کل یوم ہو فی شان، پرٛٮ۪تھ دۄہ چھُ پروردگارس نٔو شان، چھےٚ سا کِنہٕ نہٕ؟ یہِ شان چھِ گژھان صُبحٲے شروٗع۔ اس لیے چھُ اللہ تعالیٰ فرمان، اے ابن آدم، اے بنی آدم، ول ول، یہِ مےٚ نِش۔ صُبحٲے پَر ژور رکٲژ، سارے کامہِ أنٛزراوَے۔ کیٛاہ؟ سارے کامہِ؟ واہ، ذِمہٕ وٲری ہٕنٛز پروردگارن۔ اَسہِ گژھِ یقیٖن آسُن۔ اگر ڈی سی صٲب دَپہِ ہے، کینٛہہ پرواے چھُنہٕ، یَتھ کوچَس ترٛاوو میکڈم، 100% بیٚہہِ۔ کیٛازِ؟ دَپو ہے، افسر چھُنہ۔ اگر لۄکُٹ افسر وَنہِ، دَپو أسۍ فورتھ کلاس، أمِس تام چلی نہٕ، أمِس نا ووٚنُن بِچٲرۍ خۄش کرنہٕ موٗجوٗب۔ مگر ہُمِس دَپو، نہ حظ، بٔڑۍ افسرن ووٚن۔ دوستو، ییٚلہِ بٔڑِس افسرس پٮ۪ٹھ اعتماد چھُ، رب العالمینس پٮ۪ٹھ گژھِ نا اعتماد آسُن؟ اس لیے فرمایا، یا ابن آدم، وَل صُبحٲے ژور رکٲژ پَر، سارے کامہِ أنٛزراوَے۔ اگر آکھ نہٕ مےٚ نِش کیٛاہ؟ پتہٕ گوٚکھ پننٮ۪ن کامٮ۪ن، کانٛہہ کٲم واتی نہٕ وَن، کانٛہہ کٲم واتی نہٕ اَنٛد۔ یِتھَے کٲٹھۍ اَڑِ لَٹہِ چھے، اَڑِ لَٹہِ چھے کامہِ۔ سہل تہٕ آسان اوس۔ گۄڈٕ گژھٕ ہا پروردگارس نِش، صُبحٲے پَرٕ ہا صُبحٕچ نٮ۪ماز۔ حضرت مولانا مفتی ظہر ولی خان صٲب رحمتہ اللہ علیہ، تِم فرمان، مےٚ وُچھ خواب۔ کیٛاہ؟ حدیث پاکس منٛز چھُ، مومن چھُ کُنہِ ساتہٕ پانس متعلق پانے خواب وُچھان، یا أو يرى له، نتہٕ چھِ لُکھ وُچھان تٔمِس متعلق۔ تۄہہِ چھُ دھیان مے کُن۔ خواب چھُ عجیٖب، مہ تھاو یاد۔ فرمایا، مےٚ ہسا وُچھ خوابس منٛز بہٕ گُزریوس۔ کیٛاہ؟ مےٚ گوٚو انتقال، بہٕ کوٚرہس دفن قبرِ منٛز۔ اورٕ ژاو جوانا اکھ، انتہا درجُک حسین و جمیل، انتہا درجُک حسین و جمیل جوان ژاو قبرِ منٛز۔ مگر مےٚ ووٚنُن نہٕ کینٛہہ، زبردست طاقتور چھُنا باسان بُتھِ تَلٕے کوٗتاہ طاقتور چھُ۔ اَمہِ پَتہٕ گوٚو پٔہر کھنٛڈ، بیٛاکھ آو، سُہ تہِ چھُ حسین و جمیل طاقتور۔ ییٚمۍ کوٚر اِشارٕ تٔمِس، "ژٕ روز أتی، بہٕ روزٕ ییٚمہِ اَندٕ۔" اَمہِ پَتہٕ آے مُنکر نکیر، کاغذ چھُکھ اَتھَس منٛز، قلم چھُکھ اَتھَس منٛز۔ تِم آے مےٚ کُن، ییٚمۍ صاحبَن نی تِم پانَس کُن، یُس مےٚ شاندٕ کِنۍ اوس۔ ہیوٚتنَکھ کاغذ، قلم ہیوٚتنَکھ اور سوالَن لیوٚکھُن جواب، سوالَن لیوٚکھُن، دوٚپنَکھ، "جاؤ اللہ کے حوالے، گٔژھِو خۄدایَس حوالہٕ۔" تِم ؤتھِتھ درٛاے۔ اَمہِ پَتہٕ آو مےٚ کُن، دوٚپُن، "آپ مجھے پہچانتے ہیں؟ آپ مجھے پہچانتے ہیں؟ پہچانا آپ نے مجھے؟" حضرت فرموس، "نہیں، میں آپ کو نہیں پہچانتا ہوں، دیکھا ہی نہیں کبھی۔" تٔمۍ ووٚنُس واپس، دوٚپنَس، "میں تو آپ کی فجر کی نماز ہوں، میں تو آپ کی فجر کی، کہ تم نے فجر کی نماز کبھی قضا ہی نہیں کی۔" اَمہِ پتہٕ ووٚننَس، "میں اکیلا کافی ہوں۔" کیا؟ "میں اکیلا کافی ہوں، اس کی ضرورت ہی نہیں تھی۔" سُہ بیٛاکھ اکھ سون ژاو نا اور، أمۍ سٕنٛز ٲس نہٕ ضروٗرت کِہیٖنۍ۔ "ان کو پہچانتے یہ کون ہے؟" حضرت فرموس، "نہیں، نہیں، یہ تو تمہاری قرآن پاک کی تلاوت ہے، یہ تو تمہاری قرآن پاک کی تلاوت ہے۔" حدیث پاکس منٛز چھُ نا، نماز چھِ یِوان اَکہِ اَندٕ، تلاوت یِوان اَکہِ اَندٕ، روزٕ یِوان اَکہِ اَندٕ، صدقہٕ خیرات یِوان۔ اور رِوایتس منٛز چھُ کلہٕ کِنۍ چھُ عذاب یِوان، کپٲرۍ کِنۍ؟ خدایا نجات، عذاب، استغفر اللہ، ییٚتہِ نَے کلہٕ دود گژھان چھُ برداشت، ییٚلہِ عذابٕے یی اورٕ۔ مگر کلہٕ چھُس دَپان یور نہٕ کینٛہہ، پتھ کھس۔ کیٛاہ؟ عذابس دَپان واپس جاؤ۔ کیٛازِ؟ یہِ گوٚو سُہ کلہٕ ییٚمۍ ییٖتۍ تہٕ تیٖتۍ سجدٕ چھِ کٔرمٕتۍ، ساسہٕ بٔدی سجدٕ۔ ساسہٕ بٔدی کوٚر مےٚ تَتھ کذا و کذا۔ یہِ چھُ سُہ کلہٕ ییٚمۍ ییٖتۍ تہٕ تیٖتۍ سجدٕ کٔرمٕتۍ پروردگارس، بہٕ دِمے نہٕ عذاب کرنہٕ، واپس گژھ۔ دوستو، وۄنۍ اگر نہٕ سجدے آسن کٔرمٕتۍ، أمۍ آسن سجدے کٔرمٕتۍ ضایع۔ یہِ چھُ باسان سہل اَسہِ نٮ۪ماز ضایع کرٕنۍ۔ مس وال تہِ چھِ کران سجدٕ پروردگارس۔ جسمٕکۍ 360 جوڑ چھِ کران سجدٕ کٔمِس؟ پروردگارس۔ اَمیُک معنی گوٚو، أمۍ ییٚلہِ نٮ۪ماز ترٛٲو، أمِس چھُ مس تہِ بیزارٕے، أڑۍ تہِ چھِس بیزارٕے۔ اور خۄدا دِیِن نجات، ییٚلہِ مرنُک وقت واتہِ، روح چھُ أمِس بوزنہٕ یِوان تَمہِ ساتہٕ۔ روح چھُ أمِس گۄڈٕنٮ۪تھ وَنان، "خۄدایا نجات، جہنم۔" دوٚپُس، "لعنت پیٚنے، کیٛاہ؟ ژےٚ کوٚرُتھ پَنُن پان تہِ تباہ، بہٕ تہِ کوٚرتھَس تباہ۔ ژٕ اوسُکھ نافرمٲنی کران پروردگارس، گۄناہن ہٕنٛزن محفلن منٛز اوسُکھ گژھان، خۄداے اوسُے نہٕ یاد ژےٚ کِہیٖنۍ۔ پَنُن پان تہِ لوگُتھ تاونَس، بہٕ تہِ لوگتھَس تاونَس۔" اور ییٚلہِ نیکوکارس روح نیرِ، روح چھُ تٔمِس کران سلام، کیٛاہ؟ مُبارک ٲسۍ نَے، پَنُن پان تہِ بچووُتھ دوزخٕکہِ نارٕ نِش، بہٕ تہِ بچووُس دوزخٕکہِ نارٕ نِش۔ کلہٕ کِنۍ چھُ یِوان عذاب، کلہٕ چھُس وَنان یہِ، پَتہٕ چھُ کھۄرو کِنۍ یِوان، کیٛاہ؟ سبحان اللہ، کھۄر چھُس وَنان واپس، دَپان، "یُس پَتھ کھس، کیٛاہ؟ برونٛٹھ مہٕ پَکھ یَنہٕ۔" کیٛازِ؟ یِم گٔے تِم کھۄر، یِم بار بار خۄداے سٕنٛدِس گرس منٛز گژھان ٲسۍ، بار بار خۄداے سٕنٛدِس گرس منٛز نیک محفلن منٛز گژھان ٲسۍ، واپس جاؤ۔ گوٚو واپس، وۄنۍ یی سُہ مٔنٛزۍ، کیٛاہ یی؟ اَدٕ تٔمِس چھُنہ یُن، تٔمِس چھِ فارملٹی پوٗرٕ کَرٕنۍ، اَتھ کیٛاہ چھُ؟ تٔمِس چھُ یُن، حُکمٕے چھُس، سُہ آو۔ اَتھ چھِ کَران کَتھٕ کٕم؟ پَتھ کھس، کیٛاہ؟ یورٕ نہٕ کینٛہہ، کیٛازِ؟ أسۍ دِمو نہٕ عذاب کرنہٕ ییٚمِس۔ وجہ، یِم گٔے تِم اَتھٕ، یِمو یوٗت تہٕ تیوٗت خرچومُت خۄداے سٕنٛدِ وَتہِ منٛز۔ یِہوٚے گوٚو نا، اَکہِ اَندٕ آیَس نٮ۪ماز، اَکہِ اَندٕ آیَس روزٕ، اَکہِ اَندٕ آیَس تِلاوت، اَکہِ اَندٕ اوس صدقہٕ خٲرات۔ یہِ چھُ زیوٗٹھ مضموٗن کہِ قبر چھِ پانٛژھ کرٛٮ۪کہٕ دِوان روزانہٕ، دِوان کرٛٮ۪کہٕ، دِوان کرٛٮ۪کہٕ۔ یا ابن آدم، کیٛاہ؟ اے بنی آدم، انا بیت ظلمہ، ییٚتہِ چھے انہِ گٔٹٕے یوت، ییٚلہِ یور یِکھ۔ فاحمل سراجا، گاش أنۍزِ سۭتۍ، وہو صلاۃ اللیل، سۄ چھے صُبحٕچ نٮ۪ماز یا تہجد۔ یا ابن آدم، انا بیت الوحشہ، اے بنی آدم، ییٚتہِ چھے وحشت۔ کیٛاہ چھے ییٚتہِ؟ کھوژُن چھُ ییٚتہِ قبرِ منٛز، انہِ گٔٹ تہِ چھُ کھوژُن۔ فاحمل سراجا، فاحمل مونسا، غمخار أنۍزٮ۪ن سۭتۍ۔ کُس؟ وہو تلاوت القرآن، سۄ چھے قرآن پاکٕچ تلاوت۔ بہرحال مۄختصر چھُ، مےٚ چھُ بیٚیہِ تہِ أکِس دۄن جایَن واتُن کہِ أسۍ کرو ارادٕ انشاءاللہ یَتھ مسجد پاکَس منٛز۔ بہٕ وَنہٕ نہٕ سارے نٮ۪ماز، بہٕ وَنہٕ صرف اَکھ نٮ۪ماز۔ اَکھ نٮ۪ماز پَرو أسۍ جماعتَس سۭتۍ، ٹوٹل اَکھ۔ یہِ نہٕ دٔپِو، ہے، ژےٚ حظ چھےٚ چھُٹی دِژمٕژ سٲرسٕے۔ نہ، چھُٹی چھُس بہٕ دِوان کینٛہہ۔ بہٕ چھُس وَنان، یُس نہٕ پَرنُے چھُنہٕ جماعتَس سۭتۍ، کم از کم أکِس نٮ۪ماز کٔرِن سُہ رٲچھ۔ سُہ گوٚو فجر نٮ۪ماز۔ کیٛاہ؟ ما جماعتَس سۭتۍ، کَتھ سۭتۍ؟ چھا کِنہٕ نہٕ؟ ییٚلہِ جماعتَس سۭتۍ پَرو صُبحٕچ نٮ۪ماز، قسم خۄداے سٕنٛز، اوہ ہو ہو ہو۔ ہاں، ملٲیِک لیکھن فوراً۔ کیٛاہ لیکھن؟ فوراً۔ یہِ ہسا اوس فجرس پٮ۪ٹھ ووتمُت کوٚت؟ مسجد پاکس منٛز۔ 5% ہُرِ کینٛہہ، انشاءاللہ 8% گژھو۔ کٔژ؟ وارٕ وارٕ گژھو 10%۔ صُبحُک وقت چھُ عجیٖب۔ حدیث پاکس منٛز چھُ، ترٛےٚ گنٛڈ چھُ ترٛاوان ژُڑ کھۄڈس منٛز شیطان۔ دَپان، علیک لیل طویل، شۄنٛگ، راتھ چھِ واریاہ بٔڑ۔ وۄنۍ کِتھ کٲٹھۍ یِن یِم گنٛڈ مُژراونہٕ؟ أمِس چھِ کرنہِ ترٛےٚ کامہِ۔ کٔژ؟ دعا پرُن، الحمد للہ الذی احیانا بعد ما اماتنا و الیہ النشور، اکھ گنڈ آو مُژراونہٕ۔ بُتھ چھلُن، دوٚیِم گنڈ آو مُژراونہٕ، نٮ۪ماز پرٕنۍ، ترٛٮ۪شوَے گنڈ آیہِ مُژراونہٕ۔ فرمووُکھ، طیب النفس، کیٛاہ؟ طیب النفس، اُہُنٛد نفس تہٕ بٲطِن چھُ سٮ۪ٹھاہ پاک۔ اگر یہِ ووت نہٕ کِہیٖنۍ، وۄنۍ کیٛاہ بنٮ۪س؟ شیطانَس اوس زال ترٛوومُت، سُہ گوٚو کامیاب۔ اَمہِ پتہٕ چھُ بیٛاکھ کاروٲیی کران شیطان، بال الشیطان فی اذنیہ، شیطان چھُ دۄشوٕنی کنن تہِ پِشاب کران۔ استغفر اللہ، نعوذ باللہ من ذلک۔ خلاصہٕ درٛاو یہِ کہِ اکھ مۄختصر زندگی دِژ اللہ تعالیٰ ہن۔ دُنیا منٛز درٛٲے خلق، درٛایا۔ قبرن منٛز آسن زٕ حصہٕ، أڑۍ آسن آرامس منٛز، أڑۍ آسن عذابس، خدایا نجات۔ نہ چھُکھ دۄہس سکوٗن، نہ راتس سکوٗن۔ ییٚمِس 100 ؤری، 200 ؤری، 1000 ؤری آسہِ گوٚمُت قبرِ منٛز عذابس، خدایا، تٔمِس کیٛاہ آسہِ گُزریومُت؟ اس لیے فرمووُکھ، تِم چھِ نااُمید گٔمٕتۍ واریاہ، یِم زَن مُنکِر ٲسۍ قیامتس۔ اور حضرت پیٖر صٲب ٲسۍ فرماوان، دُنیاہس منٛز، فرمووُکھ تٔمۍ، سینوں میں غفلت، کیا؟ قبروں میں حسرت، قبروں میں۔ وجاء ربك والملك صفا صفا۔ حق تہٕ پوٚز۔ پروردگار أنۍ تشریف میدانِ محشرس منٛز۔ والملك صفا صفا۔ آ، ملٲیکو کیٛاہ آسن بنٲومٕتۍ؟ وجیء یومئذ بجہنم۔ جہنم یی اننہٕ۔ یومئذ یتذکر الانسان وأنیٰ لہ الذکریٰ۔ تَمہِ دۄہ پیٚیہِ پایس انسان، مگر فٲیدٕ کیٛاہ آسہِ؟ یقول یا لیتنی قدمت لحیاتی۔ آہا ہا۔ ژٔنٛڈا دی ڈٮ۪کس، اے کاش خۄداے، مےٚ تہِ آسہِ ہا ییٚمہِ ٲخرت خٲطرٕ کینٛژھا کوٚرمُت دُنیاہَس منٛز، مگر مۄکلے دُنیاہٕچ زندگی۔ دوستو، اکھ اکھ شاہ چھُ قۭمتی، چھا کِنہٕ نہٕ؟ نفس دِتے تورے میٖنِتھ، گژھکے ژیٖنِتھ کرکھ نہٕ فوت، دم دِیو حقس لال زن زیٖنِتھ، نتہٕ کُلُّ نفسٍ ذائقۃ الموت۔ یہِ مےٚ پوٚر آیہ کریم تۄہہِ برونٛٹھ کنہِ، تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ امیُک معنی گوٚو، اللہ تعالیٰ سٕنٛدسٕے دستِ قدرتس منٛز چھُ سورُے کائنات، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُ سُہ طاقت تھاوان۔ الذی خلق الموت والحیات، ییٚمۍ سلسلہٕ بنوو موت و حیاتُک، أڑۍ چھِ زٮ۪وان، أڑۍ چھِ مران۔ کیوں؟ کیٛازِ أنِن دُنیاہس؟ لیبلوکم ایکم احسن عملا، تاکہ تمہارا امتحان کرے۔ کیا کرے؟ تمہاری جانچ کرے۔ کس چیز کی جانچ؟ لیبلوکم ایکم احسن عملا، تۄہہِ منٛز کُس چھُ بہتریٖن عمل کرن وول؟ بہتریٖن عملٕے یوت نہٕ کینٛہہ، بہتریٖن عمل۔ امہِ تل توٚر فکرِ، دینی اعتبار تہِ گژھِ انسان کوٗشش کرُن کہِ مےٚ اندر گوٚژھ یُن زیادٕ کھۄتہٕ زیادٕ دیٖن، سُنتن ہٕنٛز پابندی، اعمالن ہٕنٛز پابندی، بیٚیہِ کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚن کینٛہہ، ڈوٗن نہٕ تُلُن کٲنٛسہِ ہُنٛد، گاسہٕ لون نہٕ لونُن کٲنٛسہِ ہُنٛد، بالکل نہٕ کینٛہہ۔ صدقِ مقال، عقلِ حلال۔ فرمووُکھ، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا وہو العزیز الغفور۔ بیٚیہِ پَرے مےٚ رِوایت، خبر کۄس رِوایت پَرے مےٚ۔ چلو، الدنیا خلقت لکم وانتم خلقتم للآخرہ۔ اللہ تعالیٰ فرماوان، ارشاد فرماوان رسول اللہ صلی اللہ علیہ وسلم، الدنیا خلقت لکم، دنیا آو بناونہٕ تُہنٛدِ خٲطرٕ انسانو، وانتم خلقتم للآخرہ، تۄہہِ آو بناونہٕ کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ اللہ تبارک تعالیٰ دِیِن اَسہِ غفلت نِش نجات، پننہِ نافرمٲنی نجات۔ رب العالمین رٔنۍ فرمان بردار أسۍ۔